تَتھ منٛز چھُ یوٗ پی چھُ تَتھ منٛز، بنٛگلہ دیش چھُ یِوان تَتھ منٛز، سعوٗدی عرب چھُ یِوان تَتھ منٛز، رجوری چھُ یِوان تَتھ منٛز، پونٛچھ چھُ یِوان، اَمیُک مطلب مقصد چھُ یِہوے، یہِ چھُ اوٚن نیٚبرِم مُلکن مِنِسٹرن یور، پَتہٕ چھِ بَناوان تٔتھۍ G20 بَناوان تٔتھۍ، ییٚلہِ واریاہ ایریو پٮ۪ٹھ آسان، بنٛگلہ دیش پٮ۪ٹھ آسان، یوٗ پی پٮ۪ٹھ آسان، امریٖکہ پٮ۪ٹھ آسان، روٗس پٮ۪ٹھ آسان، لیٖڈر آسان واریاہ بیٚیہِ آسان یورٕکۍ تہِ لیٖڈر تہِ آسان سۭتۍ، تٔتھۍ پٮ۪ٹھ چھِ بَنان پَتہٕ G20 بَنان چھِ آمٕتۍ. مان ژٕ یِم حظ کَران یِہوٚے گُزٲرِش، یِم کٔرِو کٲم، یِن سٲنِس علاقَس منٛز رُفیہ بَت، اگر تور یِن تٔمۍ سُنٛد نیرِ واریاہ بہتریٖن. وزرا وٕچھو کیٛاہ حالات چھِ اورٕچ، کیٛاہ پوٗشَن کیٛاہ چھِ تَمہِ حِساب، بیٚیہِ کَرو یِمَن لیٖڈرَن سۭتۍ تہِ مُلاقات، بیٚیہِ کَرو پنٛنہِ نفرَس سۭتۍ مُلاقات، یِم تہِ پَنٕنۍ سِکیورٹی تِمَن سۭتۍ کَرو مُلاقات، بیٚیہِ پنٛنہِ نفرَس سۭتۍ کَرو واریاہ لیٖڈَر سۭتۍ. أسۍ ٲسۍ ییٚتہِ سرینگرٕ أسۍ ٹھیٖک تہٕ باقٕے آزٕ پٮ۪ٹھ تہٕ تَوَے بیٚیہِ چھُنہٕ تۄہہِ کٕہٕنۍ سۭتۍ کُنہِ زوٚن چھُو پَکان؟ أسۍ چھِ آز کُنہِ زِ اَمہِ موٗجوٗب مےٚ نہٕ آز پَکو کُنہِ زِنِس، تَوَے مےٚ اگر بیٛاکھ تُلُن سۭتۍ کیٛاہ پَتہ کیٛاہ آسہِ، اَسہِ چھُ اوترٕ گوٚمُت اَسہِ دوٚپ بیٛاکھ گژھِ سۭتۍ تُلُن کہِ پَتہٕ کُنہِ سٕنٛز چھُ اَکھ حِساب تہٕ ہُتھ پٲٹھۍ بیل مَسلہٕ آسان. بہٕ رُکو آسنہٕ کُنہِ جایہِ، بہٕ رُکو آسنہٕ سِکیورٹی والہِ رُکو آسنہٕ کُنہِ جایہِ، اَتہِ چھِ سٲری پَنٕنۍ نَفر، سِکیورٹی وٲلۍ چھِ سٲری پَنٕنۍ نَفر، کیٛازِ یِمَن رُکو آسنہٕ کُنہِ جایہِ، اگر یِمَن رُکاوان تیٚلہِ وَنہٕ ہا یِم بہٕ کیٛاہ چھُس تہٕ تیٚلہِ اوس اَکھ کَتھ، مگر یِمَن رُکو آسنہٕ کُنہِ جایہِ کیٛازِ ییٚتہِ چھِ پُلیٖسٕکِس سُہ اگر نہٕ جموں کَشمیٖر پُلیٖس سُنٛد پُلیٖس آسہِ ییٚتہِ کِہیٖنۍ، کِژھ واریاہ حالت کَران، مگر ییٚتہِ چھِ وٕنکٮ۪س سُے محنت کَران یُس جموں کَشمیٖر پُلیٖس چھُ، یہِ چھُ ساروی کھۄتہٕ محنت کَران ییٚتہِ. اگر یِم باقٕے جایَن تہِ یِن سُہ روزِ واریاہ بہتریٖن، ییٚتہِ نہٕ کینٛہہ، بارہمولہ چھِ، کُپوارہ چھُ، سرینگر چھُ، پَٹَن چھُ، اَپٲری چھُ، یِم چھِ واریاہ ایریا یِوان، اگر اوٚتانۍ نیرَن سُہ گٔے واریاہ بہتریٖن. چلو اگر اللہ تعالیٰ صٲبَن تُل فون تہٕ گوٚو ٹھیٖک، اگر نہٕ تیٚلہِ وٕچھ کیٛاہ کَرٕ بہٕ، تیٚلہِ ہاو بہٕ پارٹی ہُنٛد کار تہٕ تیٚلہِ وَنو بہٕ. اَمہِ سۭتۍ یی واریاہ فٲیدٕ ٹوٗرِزَمَس، یی اَمہِ سۭتۍ واریاہ فٲیدٕ، کیٛازِ یِم وٕچھَن نہ یہِ ڈَلہٕ وٕچھَن، یورٕ یِم پارکہٕ وارکہٕ وٕچھَن، أمِس سۭتۍ گژھِ واریاہ بہتریٖن، واریاہ نیٚبرِم مُلکو پٮ۪ٹھ یِن یور، تِم وٕچھَن تِم دَپَن نہ یہِ ہَسا روٗز واریاہ بہتریٖن، کیٛاہ یہِ روٗد واریاہ بہتریٖن. آز وٕچھو کَمہِ حِساب کیٛاہ گژھٮ۪س، مےٚ گوٚو تھوڑا لیٹ پَہَن تَوَے، اگر بہٕ سُلہِ آسہٕ درٛامُت تیٚلہِ اوس اَکھ کَتھ، بہٕ آوُس لیٹ پَہَن، نَتہٕ اوس مےٚ گٲڑۍ اَسہِ سُنٛد پرٛاران، مگر بٕے درٛاوُس لیٹ پَہَن. أسۍ وٕچھو کیٛاہ حالات چھِ تَتہِ پنٛنِس علاقَس منٛز، اَسہِ چھِ روڈَن ہُنٛد مَسلہٕ چھِ آسان، گرٛاوُنٛڈٕچ مَسلہٕ آسان، لُکَن ہُنٛد مَسٲیِل چھِ آسان، تِم ہٮ۪کو تُلِتھ تَتہِ کَتھ، کیٛازِ تِمو سۭتۍ کَرو أسۍ ضروٗری کَتھ، تِم وَنو وٕچھِتھ کَمہِ حِساب چھِ أسۍ.